اگر امیر المومنین علیہ السلام گرس منٛز موجود ٲسۍ، حضرت زہرا کِتھ کٔنۍ آیہِ دروازس پٮ۪ٹھ؟ تہٕ امیر المومنین کِتھ کٔنۍ بیٚہہِ خاموش کہِ تٔمۍ سٕنٛزِ خاندارنہِ پٮ۪ٹھ گژھِ یوٗتاہ ظُلُم؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گۄڈٕنٮ۪تھ کرو عرض کہِ پیامبر گرامی چھِ امیر المومنین علیہ السلامس یہِ وصیت کران کہِ اگر مےٚ پتن ژٕ وٕچھکھ کہِ ژےٚ نسا چھی نہٕ مددگار کِہیٖنۍ تہِ نہٕ، ژٕ کٔرۍزِ نہٕ قیام، ژٕ تُلۍ زِ نہٕ تلوار کِہیٖنۍ۔ البتہ حضرت زہرا کیٛازِ آیہِ دروازس بٕتھِ؟ حضرت زہرا سُنٛد دروازس پٮ۪ٹھ یُن اوس نہٕ أمۍ سُنٛد طاقت ہاوُن أمِس کِہیٖنۍ تہِ نہٕ، بلکہِ یہِ اوس لُکن پٮ۪ٹھ حُجت تمام کرٕنۍ کہِ ییٚلہِ رسول سٕنٛز کوٗر دروازس پٮ۪ٹھ آیہِ، تاکہِ قیامتس تام ہیٚکہِ نہٕ کانٛہہ فرد یہِ ؤنِتھ کِہیٖنۍ تہِ نہٕ کہِ مےٚ نسا وُچھ نہٕ کِہیٖنۍ۔ البتہ امیر المومنینن کیٛازِ رُکوو نہٕ؟ امیر المومنین ہے موجود اوس اَتہِ۔ اگر امیر المومنینس یہِ اجازت آسہِ ہاکھ دیُتمُت، ظٲہِرن سُہ رُکایہِ ہا۔ البتہ تتھ آو نہٕ اجازت دِنہٕ کِہیٖنۍ۔ اَسہِ چھِ رِوایتن منٛز میلان کہِ دروازس یُتھُے نار آو دِنہٕ، دروازس یُتھُے لتھ آیہِ لاینہٕ، فوراً گٔے سۄ جماعت اتھ گرس منٛز دٲخِل تہٕ امیر المومنین علیہ السلامس گٔنڈٕکھ رز۔ حضرت زہرا سلام اللہ علیہا اتھ دروازس پٮ۪ٹھ یِتھ ونان، "ایا تُہۍ چھِوا یژھان رسول سٕنٛزِ کورِ ہٕنٛدِس دروازس نار دیُن؟" یہِ جملہٕ ونُن اوس امہِ موٗجوٗبن تاکہِ ٲخری لحظس تامتھ کرِ جناب زہرا سلام اللہ علیہا ظُلمُک یہِ نقاب فاش۔